اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، أسۍ پرو سِکِستھُک ساینس تہٕ سون ٹاپِک اوس گیٹِنٛگ ٹُو نو پلانٹس۔ آز پرو اَمِکۍ کوسچن آنسٲرٕس۔ گۄڈٕنیتھٕے چھِ اَسہِ correct the following statements and write them in your notebook۔ اَسہِ چھِ یِم سٹیٹمنٹ کَرٕنۍ کریکٹ، پَتہٕ چھِ اَسہِ یِم نوٹ بُک پٮ۪ٹھ لیکھٕنۍ۔ گۄڈٕنیُک چھُ stem absorbs water and minerals from the soil۔ Stem ہسا چھُ کران واٹر تہٕ بیٚیہِ مِنرَلٕز ایبزارب زٔمیٖن منٛز، مگر یہِ چھُ غلط۔ اَتھ چھُ روٗٹ، اَسہِ پوٚر کہِ روٗٹ ہسا چھُ کران ایبزارب، اَتھ گوٚژھ سٹیم چہِ جایہِ لیکھُن روٗٹ۔ یِتھَے کٔنۍ چھُ دوٚیِم، leaves hold the plant upright۔ Leaves ہسا چھِ پلانٹس کران کھڑا تھاوان، مگر یہِ چھُ غلط، اَتھ چھُ لیکھُن روٗٹس۔ روٗٹس چھُنہٕ اَتھ کینٛہہ، یہِ گوٚو سٹیم چھُ تھاوان کھڑا، stem hold the plants upright۔ پَتہٕ چھُ بیٛاکھ، roots conduct water to the leaves۔ Roots چھِنہٕ واٹر کھالان کِہیٖنۍ، روٗٹس چھِ بلکہِ ایبزارب کران۔ اَتھ گوٚو لیکھُن اَمہِ بدلہٕ سٹیم۔ پَتہٕ چھُ the number of sepals and petals in a flower is always equal۔ اَتھ گوٚو is not، چھِنہٕ آسان ہمیشہِ برابر کِہیٖنۍ۔ پَتہٕ گوٚو if the sepals of a flower are joined together, its petals are also joined together۔ اگر ہسا سیپلز فٕلاوَرٕکۍ آسَن جوینٕڈ، یِکوَٹہٕ آسَن، تیٚلہِ ہسا آسَن پیٹل تہِ یَکجاہ، یِم زَن تِم ؤتھٕر چھِ آسان، پوشہٕ ؤتھٕر۔ یہِ چھُنہٕ ضروٗری کینٛہہ۔ اَتھ گوٚو لیکھُن، if the sepals of a flower are joined together, its petals may or، ہٮ۪کَن تہِ ٲسِتھ، ہٮ۪کَن تہِ نہٕ کِہیٖنۍ ٲسِتھ، آر مے not. پَتہٕ گوٚژھ بیٚیہِ لیکھُن جوینٕڈ ٹُگیدر۔ یِتھَے کٔنۍ چھِ if the sepals of a flower are joined together, then the pistil is joined to the petal۔ اَتھ گوٚو لیکھُن if the petals of a flower are joined، یعنی پوشہٕ ؤتھٕر یِم اگر آسَن فٕلاوَرٕکۍ جوینٕڈ، یُس اَمیُک پِسٹل چھُ آسان، یَتھ منٛز اووری چھِ آسان، سُہ تہِ ہسا آسہِ جوینٕڈ آسان پیٹلَن سۭتۍ۔ اَتھ گوٚو لیکھُن، if the petals of a flower are joined together, then the pistil is joined۔ ضروٗری چھُنہٕ کینٛہہ پِسٹل آسہِ جوین اَتھ سۭتۍ۔ یَتھ گوٚو مے آر مے not. اَکھ روٗد أتی۔ If the sepals of a flower are joined together, its petals are also، اَتھ تہِ گوٚو مے آر، پیٹلز، سیپلز تہِ ہٮ۪کَن ٲسِتھ تہٕ کینٛہہ تہِ ہٮ۪کَن نہٕ ٲسِتھ کِہیٖنۍ۔ May or may not joined together۔ پَتہٕ گوٚو ایف پارٹ۔ سٹیمن، اَتھ تہِ گوٚو یِہوٚے مے آر مے not, یِم تہِ ہٮ۪کَن نہٕ ٲسِتھ کِہیٖنۍ۔ پَتہٕ چھُ تۄہہِ کَرٕنۍ ڈرا اے لیٖف، دوٚیِم سوال، draw a leaf, a tap root, a flower bud you have studied for table 7.3، یُس 7.3یَس منٛز تُہۍ پٔرِو، 7.3 کہِ لیٖف چھُ تۄہہِ بَناوٕنۍ اَکھ، بیٚیہِ چھُ تۄہہِ بَناوُن ٹیپ روٗٹ، بیٚیہِ چھُ بَناوُن تۄہہِ فٕلاوَر، یہِ گوٚو لیٖف، تۄہہِ چھُ ٹیپ روٗٹ بَناوُن، یہِ گوٚو ٹیپ روٗٹ، یہِ چھُو تۄہہِ بَناوُن، بیٚیہِ چھُو تۄہہِ بَناوُن فٕلاوَر۔ یہِ چھُ کوسچن نمبر 2۔ پَتہٕ چھُ ترٛیٚیِم، can you find a plant in your house or in your neighbourhood which has a long but a weak stem? Write its name. In which category would you classify it? دَپان، تۄہہِ چھُوا وٕچھمُت پانَس أنٛدۍ پٔکۍ یا پنٛنِس گَرَس برٛونٛہہ کَنہِ یا أنٛدۍ پٔکۍ کانٛہہ زیوٗٹھ پٕلانٛٹ یَتھ لانٛگ چھُ آسان، کانٛہہ سُہ پٕلانٛٹ یَتھ سٹیم چھُ آسان زیوٗٹھ تہٕ مگر ویٖک چھُس آسان سٹیم، سٹیم چھُس آسان ویٖک، تُہۍ کَتھ کیٹگری منٛز چھُون یہِ تھاوان؟ اَتھ گوٚو جواب yes, lady finger plant, it is a herb۔ تۄہہِ آسیو وٕچھمُت، لیڈی فِنٛگر چھِ آسان، یَتھ أسۍ وَنان چھِ بِنٛڈی، بِنٛڈی کُل چھُ آسان، تَتھ چھُ آسان زیوٗٹھ سٹیم، بیٚیہِ چھُس آسان ویٖک، سُہ چھُ یِوان ہربَس منٛز۔ پَتہٕ گوٚو دوٚیِم سوال، what is the function of stem in a plant؟ یہِ چھُ ژوٗرِم سوال، what is the function of a stem in plant؟ سٹیمٕچ کٲم کیٛاہ چھِ پلانٹَس منٛز؟ اَتھ گوٚو، a stem in a plant has many functions۔ سٹیمَس ہسا چھُ آسان پلانٹَس منٛز واریاہ function. It bears leaves, buds, flowers, fruits, etcetera۔ اَتھ پٮ۪ٹھ ہٮ۪کَن ٲسِتھ لیٖوٕز تہِ، بڈس تہِ، فٕلاوٲرٕس تہِ، فرٛوٗٹٕس تہِ۔ دوٚیِم گٔے، it can conduct، یہِ چھُ important function, it can conduct water from roots to the leaves and other parts and food from leaves to the roots۔ یہِ چھِ اِمپاٹنٹ فنٛکشن آسان سٹیمٕچ کہِ یہِ چھُ واٹر کران کنڈکٹ، روٗٹو پٮ۪ٹھ چھُ یہِ نِوان کُلۍ کٮ۪ن باقین حِصن تہٕ بیٚیہِ لیٖوزن تام۔ تورٕ چھُ لیٖوزو منٛز یہِ فُڈ اَنان کُلۍ کٮ۪ن باقین حِصن تام، روٗٹن وغیرہن تام۔ پَتہٕ گٔے in some plants it is also modified to store food. کینٛژَن پٕلانٛٹَن منٛز ہسا چھُ سِٹٮ۪م کران کٲم، یہِ چھُ کران سٹور فُڈ۔ پَتہٕ گوٚو پوٗنٛژِم سوال، which of the following leaves have reticulate venation؟ کٕمَن یِمَن چھِ آسان، which of the following، کٕمَن لیٖوَن چھِ آسان ریٹِکُلیٹ وٮ۪نیشَن؟ لیٖوٕز چھِ أمۍ دِژ اورَے گرٛاس، ویٖٹ، تُلسی، میز، دھنیا، چاینا روز۔ أمۍ چھِ یِم کُلۍ دِتمٕتۍ اَسہِ اورَے، یِم پٕلانٛٹ دِتمٕتۍ اورٕ، یِمو منٛز کَتھ چھِ آسان ریٹِکُلیٹ وٮ۪نیشَن، یعنی کہِ تِمہٕ net work venation. Tulsi and China rose have reticulate venation. میزَس چھِنہٕ آسان کِہیٖنۍ، ویٖٹَس چھِنہٕ آسان کِہیٖنۍ، کیٛازِ اَتھ چھِ آسان پَرلَل وٮ۪نیشَن تہٕ صرف چھِ آسان تُلسی تہٕ چاینا روزَس۔ پَتہٕ گوٚو بیٛاکھ سوال، if a plant has fibrous root, what type of venation do its leaves likely to have؟ دَپان یہِ اگر ہسا کُنہِ روٗٹَس، کانٛہہ آسہِ، کُنہِ پٕلانٛٹَس آسَن فایبرَس روٗٹَس، یعنی تِم چھِکرٲیِتھ ہی روٗٹٕس آسَن، اَتھ کِژھ وٮ۪نیشَن آسہِ، اَتھ کِژھ لیٖوَن کِژھ وٮ۪نیشَن آسہِ، کیُتھ پیٹٲرٕن آسہِ، اَتھ گوٚو پیرلَل وٮ۪نیشَن۔ پَتہٕ گوٚو بیٛاکھ سوال، is it possible for you to recognize the leaves without seeing them? How? دَپان اگر نہ سا تُہۍ لیٖوٕز وٕچھِو کِہیٖنۍ، کُنہِ کُلچہِ لیٖوٕز وٕچھِو کینٛہہ، تُہۍ ہیٚکِوا پانَے رٮ۪کوگنایز کٔرِتھ یہِ کیٛاہ آسہِ؟ We cannot exactly recognize a leaf without seeing it. دَپان أسۍ نہ سا ہٮ۪کو نہٕ ایٚگزیکٹلی ؤنِتھ کِہیٖنۍ۔ However, we can be able to make some idea about the leaf by touching and smelling. أسۍ ہسا ہٮ۪کو ٹچ کٔرِتھ یا سٕمیل کرنہٕ سۭتۍ یہِ لیٖف وٕچھِتھ یہِ کیٛاہ چھِ۔ پَتہٕ گوٚو write the names of parts of flower in sequence from outside to inside. دَپان یِم پٕلانٛٹ پارٹَن ہٕنٛدۍ ناو لیکھِو سا سِکوٮ۪نسہِ منٛز۔ Starting from outside, names of various parts of a flower are sepals, petals, stamens and pistil. پَتہٕ گوٚو name the part of the plant which produce its food, name this process. دَپان سُہ پٕلانٛٹ پارٹ ؤنِو یُس ہسا پٕلانٛٹ خٲطرٕ فُڈ چھُ کران پرٛوڈیوٗس، فُڈ چھُ کران تیار۔ تَتھ پرٛاسٮ۪سَس کیٛاہ چھِ وَنان؟ Leaves produce food for the plant. لیٖو خٲطرٕ چھِ کُس کران پرٛوڈیوٗس فُڈ؟ لیٖوٕز چھِ بَناوان فُڈ، یِمَے چھِ پرٛوڈیوٗس کران۔ تہٕ اَتھ پرٛاسٮ۪سَس چھِ وَنان photosynthesis. This process is known as photosynthesis. پَتہٕ گوٚو بیٛاکھ question, in which part of flower you are likely to find the ovary? دَپان فٕلاوَر کِس کَتھ حِصَس منٛز چھُو تُہۍ اووری وٕچھان؟ We find the ovary in the lower most part of the pistil. یُس پِسٹَل چھُ آسان یہِ اَتھ منٛز فٕلاوَرَس منٛز، تَمہِ کِس لووَر پارٹَس منٛز چھِ أسۍ وٕچھان اووری۔ تَتھ چھِ آسان ترٛےٚ پارٹ، سٹایل، سٹِگما تہٕ بیٚیہِ اووری۔ پَتہٕ گوٚو name two flower each with joined separate sepals. دَپان دۄن فٕلاوَرَن ہُنٛد ناو ؤنِو یِمَن جویِنٛٹ سیپلٕز چھِ آسان۔ فٕلاوَر وِد جویِنٛٹ سیپلٕز گوٚو دَتُرا تہٕ لوکی۔ بَس أتھۍ سۭتۍ مۄکلے یِم تہٕ أڑۍ ہنا روٗدۍ، یِم کَرو أسۍ پَتہٕ صُبحَس یِم۔